تُہُنٛد فضل چھُ سٮ۪ٹھاہ عظیٖم، تُہُنٛد عظمت چھُ، اَمہِ کھۄتہٕ کیٛاہ گژھِ آسٕنۍ تُہُنٛد عظمت؟ اے خاندانِ محمد رسول اللہ، من لم يصل عليكم لا صلاة له۔ یُس نہٕ تۄہہِ صلوات پرِ، تٔمۍ سٕنٛز نماز گٔے ضایع، تٔمۍ سُنٛد رکوع گوٚو ضایع۔ من لم يصل عليكم لا صلاة له۔ تس سٕنٛز نماز نہٕ مُجرہٕے، تس سٕنٛز نماز یی نہٕ خۄداے سٕنٛدِس بازرس منٛز، نبی سٕنٛدِس بازرس منٛز یی نہٕ تتھ کِہیٖنۍ۔ یتھ نمازِ منٛز نہٕ آسہِ تۄہہِ تُہُنٛد تذکیٖر، تُہُنٛد ذِکرِ خیر، حضرت علی مرتضیٰ، حضرت فاطمہ زہرا، حضرت حسنین، یعنی حسن مجتبیٰ، سید الشہداء کربلا، امام حسین۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنما يريد الله ليذهب عنكم الرجس أهل البيت ويطهركم تطهيرا. یِمن چھِ ونان آیہِ تطہیر، یعنی یِہنٛدِ پٲکی ہُنٛد اعلان کوٚر اللہ تعالیٰ ہن۔ کیٛاہ کوٚر اللہ تعالیٰ ہن؟ یِہنٛدِ پاک باز آسنُک اعلان کوٚر قرآنِ مجیدن۔ حضرت علی مرتضیٰ، فاطمہ زہرا، حسن مجتبیٰ، حسین مجتبیٰ، اللہ تعالیٰ ہن کوٚر ننہِ وانہٕ یِہُنٛد پاک باز آسُن اعلان۔ شرک نِش، کفر نِش، نفاق نِش، دُنیٲوی لالچ گژھنہٕ نِش، دھوکہٕ دیہی نِش، یِمو چیٖزو نِش کوٚر اللہ تعالیٰ ہن یِہٕنٛز پٲکی بیان، یعنی یِم چھِ یِمو آلٲیشو نِش منزہ تہٕ پاک۔ کم صاحب؟ حضرت علی مرتضیٰ، فاطمہ زہرا، حضرت امام حسن، امام حسین، یِم صاحب، یِہُنٛد پٲکی ہُنٛد اعلان کوٚر اللہ تعالیٰ ہن قرآنِ مجیدس اندر۔ وۄنۍ روٗد زٕے فرقہٕ سٲرسٕے دُنیاہس منٛز، اکھ یزیدیت، بیٚیہِ حسینیت۔ اکھ روٗز یزیدیت، بیٚیہِ روٗز حسینیت۔ یِمے زٕ فرقہٕ روٗدۍ۔ ادٕ ییٚمِس سۭتۍ ییٚمِس محبت آسہِ، سُہ تٔتھۍ سۭتۍ۔ مروانن کٔر مخالفت امام حسینس، امام حسنس، یِمن کٔرٕن مخالفت، حضرت علی مرتضیٰ ہس کٔرٕن مخالفت مروانن، یزیدن۔ یِم تِمن ناو تھاوان بچن، مروان تھاونس ناو، یزید تھاوان ناو، سُہ گوٚو تِمنٕے سۭتۍ۔ کیازِ ناو چھُ یِوان تھاونہٕ محبت سۭتۍ۔ پننِس بچس تھاوان سُہ ناو ییٚمۍ سُنٛد محبت آسٮ۪س۔ ییٚمِس ییٚمۍ سُنٛد محبت آسہِ، سُہ تھاوان پننِس بچس تٔمۍ سُنٛدُے ناو۔ کانٛہہ تھایہِ پننِس بچس ناو مروان، کانٛہہ تھایہِ پننِس بچس ناو یزید، محبت کہِ وجہ سۭتۍ۔ سُہ تُلہِ اللہ تعالیٰ، تُلہِ تٔمِس تٔمۍ سٕے سۭتۍ۔ سُہ تس گنٛڈِ اللہ تعالیٰ تٔمۍ سٕے سۭتۍ۔ کانٛہہ تھایہِ پننِس بچس ناو علی محمد، غلام محمد، محمد صدیق، غلام حسن، غلام حسین، بچی تھٲوِ ناو زینب، فاطمہ، عائشہ، خدیجہ، یِمن سۭتۍ چھُ أمِس لگاو، یِمنٕے سۭتۍ روزِ یہِ۔ یی فرماوان حضرت محمد رسول اللہ، المرء مع من أحب۔ یتھ بخاری شریفس منٛز روایت کہِ المرء مع من أحب، یِمن سۭتۍ أمِس محبت آسہِ، تِمنٕے سۭتۍ تھاوِ أمِس اللہ تعالیٰ۔ دُنیاہس منٛز تہِ آسہِ یِوان شُمار کرنہٕ ملکن منٛز تِمنٕے سۭتۍ۔ ناو آسہِ مروانس سۭتۍ آسٮ۪س محبت تہٕ مروانسٕے سۭتۍ آسہِ، یزیدس سۭتۍ آسٮ۪س محبت تہٕ یزیدسٕے سۭتۍ آسہِ، حسینس سۭتۍ آسہِ محبت تہٕ حسینسٕے سۭتۍ آسہِ، حضرت علیس سۭتۍ آسہِ محبت تہٕ علیس سۭتۍ آسہِ۔ ییٚمِس ییٚمۍ سُنٛد محبت آسہِ، سُہ کرِ تٔمۍ سُنٛد زیادٕ تذکیٖر۔ تی فرمو حضرت رسول خداین صلی اللہ علیہ وسلمو، ییٚمۍ سُنٛد محبت آسہِ، تٔمۍ سُنٛد چھُ یِوان زیادٕ تذکیٖر کرنہٕ۔ اَسہِ چھُ محبت اہلِ بیتن ہُنٛد، اَسہِ چھُ محبت حضرت محمد رسول اللہ صلی اللہ علیہ وعلیٰ آلہ وأصحابہ اجمعین۔ اوے ٲسۍ اولیاء کرام، بزرگانِ دین، گنڈان یِمنٕے ژۄن ہٕنٛز وصالت۔ اَتہِ ٲسۍ پران، اللہم یا ربی بحق محمد۔ محمد رسول اللہ۔ یا اللہ، یا اللہ۔ وصالت أنمے۔ وصالت أنمے۔ ذاتِ پاکِ حضرت محمد صلی اللہ۔ و علی و فاطمۃ والحسن والحسین۔ بیٚیہِ حضرت علی مرتضیٰ، بیٚیہِ حضرت فاطمہ زہرا، بیٚیہِ حضرت حسن مجتبیٰ، بیٚیہِ حضرت حسین مجتبیٰ۔ أتی چھُ اللہ تعالیٰ سٕنٛدۍ صفات چھِ یِموٕے ژورو ناوو منٛز۔ یا محمود، یا اعلیٰ، یا فاطر، یا محسن۔ محمد چھُ نامِ مُبارک سٲنِس نبیَس۔ صلی اللہ۔ صفت مُبارک چھُ خدایس محمود۔ سٲری ؤنِو۔ محمود۔ حضرت علی مرتضیٰ چھُ نامِ مُبارک علی بن ابی طالب۔ اَمی منٛز چھُ صفت مُبارک اللہ تعالیٰ ہس پنُن صفت اعلیٰ۔ یِتھے کٔنۍ چھُ نامِ مُبارک ذٲتی حضرت فاطمہ زہراہس فاطمہ زہرا، فاطمہ۔ اَمی منٛز چھُ اللہ تعالیٰ ہس قرآن مجیدس منٛز صفت مُبارک یا فاطر۔ یِتھے کٔنۍ چھُ حضرت امام حسن مجتبیٰ، امام حسن مجتبیٰ ہس نامِ مُبارک حضرت حسن، اللہ تعالیٰ ہس چھُ صفت مُبارک احسان۔ کیٛاہ چھُس مُبارک؟ احسان۔ یِتھے کٔنۍ چھُ امام حسینس نامِ مُبارک ذٲتی حسین، اللہ تعالیٰ ہس چھُ ذٲتی صفت مُبارک محسن۔ یِمنٕے ہٕنٛز اللہ تعالیٰ ہس گنٛڈان وسیلہٕ یِم بزرگانِ دین، گنٛڈان وصالت، گنٛڈان یِمن بزرگن ہٕنٛز، یا ربی بحق محمد، یا ربی بحق محمد، و علی و فاطمۃ والحسن والحسین۔ یِمن ہٕنٛز پتہٕ دِوان اللہ تعالیٰ صفاتن ہٕنٛدِ عالم۔ یا محمود، یا اعلیٰ، یا فاطر، یا محسن۔ پٔرِو۔ یا محمود، یا اعلیٰ، یا فاطر، یا محسن، اقض حاجاتی وآتنی ما فی الضمیر۔ سٲری حاجت کرتم، کرتم حاجت روٲیی۔ بیٚیہِ کیٛاہ ٲسۍ پران؟ وآتنی یا اللہ ما فی ضمیر۔ عطا کرتم۔ عطا کرتم۔ عطا کرتم۔ عطا کرتم۔ تِمے چیٖز یِم مےٚ دِلس منٛز۔ ضمیر چھِ ونان عربی زبٲنۍ منٛز کتھ؟ دِلس۔ دِلس۔ اقض حاجاتی وآتنی ما فی ضمیر۔ دِلن منٛز چھُم حاجت، تِم حاجت کرتم، رحمت کرتم عطا۔ یِمے أنمے وسیلہٕ اکھ ذاتِ پاکِ حضرت محمد صلی اللہ۔ یا علی بن ابی طالب، حضرت فاطمہ زہرا، و امام حسن مجتبیٰ، امام حسین مجتبیٰ۔ یِہنٛزٕے حض پاک بٲزی کٔر اللہ تعالیٰ ہن ننہِ وانہٕ اظہار قرآن مجیدس اندر۔ یِمنٕے پانٛژن ہٕنٛز۔ یِمن ونان چھِ اہلِ بیتِ حضرت محمد صلی اللہ علیہ وعلی آلہ وصحبہ اجمعین۔ تُہُنٛد فضل چھُ سٮ۪ٹھاہ عظیٖم۔ تُہُنٛد عظمت چھُ، اَمہِ کھۄتہٕ کیٛاہ گژھِ آسٕنۍ تُہُنٛد عظمت؟ اے خاندانِ محمد رسول اللہ، من لم یصل علیکم لا صلاۃ لہ۔ یُس نہٕ تۄہہِ صلوات پرِ، تٔمۍ سٕنٛز نماز گٔے ضایع، تٔمۍ سُنٛد رکوع گوٚو ضایع۔ من لم یصل علیکم لا صلاۃ لہ۔ تس سٕنٛز نماز نہٕ مُجرہٕے، تس سٕنٛز نماز یی نہٕ خۄداے سٕنٛدِس بازرس منٛز، نبی سٕنٛدِس بازرس منٛز یی نہٕ تتھ کِہیٖنۍ۔ یتھ نمازِ منٛز نہٕ آسہِ تۄہہِ تُہُنٛد تذکیٖر، تُہُنٛد ذِکرِ خیر، حضرت علی مرتضیٰ، حضرت فاطمہ زہرا، حضرت حسنین، یعنی حسن مجتبیٰ، سید الشہداء کربلا، امام حسین۔ وۄنۍ کوٚر اعلان سٲنۍ نبیَن صلی اللہ علیہ وسلم، مےٚ حض چھِ ییٖتۍ ٹٲٹھۍ، یُس یِمن سۭتۍ کرِ حسنِ سلوک، یُس یِمن سۭتۍ کرِ حسنِ سلوک۔ فرمووُکھ، من صنع الی احد من اہل بیتی معروفا، یُس حسنِ سلوکٕے کرِ، دِلہٕ منٛز کٔرتن، زیوِ منٛز کٔرتن، أچھو سۭتۍ کٔرتن، ذہنہٕ سۭتۍ کٔرتن، یِمن سۭتۍ رُت سلوٗک۔ یِمن سۭتۍ کٔرتن رُت سلوٗک۔ وعجز عن وقافته في الدنيا۔ تس ہا چھُ تیوٗت مےٚ نِش خزانہٕ عطٲیی کرٕ بہٕ تٔمِس تیوٗت، نبی فرماوان پانہٕ، بہٕ دِمس یوٗت بدلہٕ، مگر تٔمِس سُم تیوٗت چھُیی نہٕ دُنیاہس منٛز یوٗت بہٕ تٔمِس دِمہٕ ہا۔ یوٗت چھُ تٔمِس دیُن۔ وعجز عن مكافأته في الدنيا۔ بہٕ دِمہٕ ہا تٔمِس واریاہ، مگر ییٚتہِ چھُیی نہٕ تیوٗت۔ تیٚلہِ کیٛاہ حض یہِ حض یا رسول اللہ؟ فأنا المكافئ له يوم القيامة۔ بدلہٕ دِمس ضروٗر قیامت کہِ دۄہ۔